زین الدین ولین پِلنو دستِ پاک عرش مقام پٮ۪ٹھٕ تہٕ شیٖنہٕ منٛز اوٚنُن نفر تُلِتھ۔ تُل حض تھوٚد وۄتھ اَتٮ۪ن۔ یہِ حض یوکُن۔ کتہِ؟ تۄہہِ کھٔژوٕ نِندٕر؟ چیٖنہٕ منٛز اوٚن زٲنمٕتۍ نفر تُلِتھ۔ ییٚلہِ درٛاو زین الدین ولین فرمو پننٮ۪ن خلیفن، فرمونکھ، مےٚ ؤنۍ تو أمِس کیازِ اوس نہٕ ریش، یعنی أمِس زنہِ؟ عرض کوٚرُکھ، حضرت، زنٮ۪ن چھُنہٕ ریشی آسان۔ عٲلِم لیکھان، دپان، امیُک مطلب گوٚو، زین الدین ولین چھنہٕ بُتھِ زٔنی وٕچھمٕژ۔ ژےٚ نے زن چھےٚ صٲبنہِ صحنس منٛز چھُے چشمن پٮ۪ٹھ کنٹرول روزان۔ ژٕ کیٛاہ دپان بیڑا پار ہے؟ اللہ اللہ۔ خداین کیٛاہ دوٚپ؟ لیس بأمانیکم ولا أمانی أہل الکتاب۔ خداین دوٚپ، اے صحابو، تُہنٛدۍ آرزو بیٚیہِ اہل الکتابن ہٕنٛدۍ آرزو۔ اما یِمو کیٛاہ آرزو کرے؟ یہِ وٕچھو أسۍ۔ وٕچھوا؟ اللہ اللہ۔ مفتی محمد شفیع عثمانی صٲب اوس دیوبندی عٲلِم۔ أمۍ چھُ قرآن مجیدس تفسیر کٔرمٕژ ستن جلدن منٛز۔ معارف القرآن۔ تتھ منٛز تہِ چھِ یہِ تفسیر درج۔ چونکہ بہٕ ییٚمہِ پٮ۪ٹھ پرٕ، بہٕ چھُس تمِچ ریفرنس کوٹ۔ بقیہ تفاسیرن منٛز تہِ چھُ یہِ درج۔ تُہۍ گٔیوٕ شاید تنگ۔ ژیر گوٚوا؟ حضرت امام قتادہ بڑِ پر رحمت اللہ علیہ۔ سُہ کیٛاہ لیکھان؟ تفسیر۔ یہِ چھُ یِمو ائمہ تفاسیرو منٛز عظیم امام، یعنی authority, authentic authority, authentic personality. دپان اصل گوٚو مسلہٕ صحابو منٛز کینٛہہ صحابہ، بیٚیہِ یہودی، یِمو لوگ پانہٕ ؤنۍ مکالمہ کرُن اکہِ وقتہٕ۔ کیٛاہ سا نا؟ یہودیو دوٚپ، سونُے دیٖن چھُ پوٚز، کیازِ سون موسیٰ علیہ السلام چھُ آمُت گۄڈٕ تُہنٛدِس پیغمبرس برونٛٹھ، سٲنۍ کِتاب چھِ آمٕژ تُہنٛدِس قرآنس برونٛٹھ، اس لیے چھُ سونُے پوٚز، أسی چھِ پٔزِس پٮ۪ٹھ، أسی چھِ حقس پٮ۪ٹھ۔ یورٕ ووٚن صحابو، ناو، ناو، سون نبی چھُ خاتم النبیین، ٲخری نبی، سون قرآن چھُ ٲخری کتاب۔ پٔتِم احکام گٔے منسوخ، پٔتِم شرایع گٔے منسوخ، پٔتمٮ۪ن کتابن ہٕنٛدۍ احکام گٔے منسوخ، اس لیے پوٚز چھُ سونُے۔ تُہۍ چھِوا ییٚتہِ؟ کتھ بوٗزِ جوانا، یہِ کتھ آیی سمجھ تہٕ پتہٕ تھٲوٕتھ یاد تہٕ زٲنۍ زِ تیٚلہِ کرکھ ژٕ کوٗشش۔ امہِ سۭتۍ لگی نا ژےٚ ہٮ۪س۔ یِژھ مایکہٕ گژھِ نا، مطلب، وٕچھ حض، تنگ آوُس بہٕ، بے ادبی معاف۔ ییٚمہِ سٕنٛدِ خٲطرٕ تُہۍ یوٗت چھِو کران، تٔمِس چھِو کران پتہٕ عذاب۔ کڑ سا نٮ۪بر یہِ۔ ژٕ ہوکُن۔ ژٕ ہوکُن۔ تُہۍ چھِوا ییٚتہِ؟ تھٲیِو نظر مےٚ کُن۔ اگر وِلیج ورکرس گرٕ آسِوٕ نا اَژُن، کٔمِس؟ وِلیج ورکرس۔ مُمکِن چھُ ریڈ کارپیٹ ما ترٛٲوِنس۔ أسۍ ہے چھِ دُنیاہس مٔتۍ گٔمٕتۍ۔ پرٛٮ۪تھ دۄہ ییٚلہِ 3-3 گھنٹہٕ، 4-4 گھنٹہٕ پٮ۪ن بولٕنۍ، اتھ گژھِ نا سپورٹ آسُن؟ یہِ خیال کرا بہٕ وۄنۍ پانے کِنہٕ یہِ چھُے ژےٚ کرُن خیال؟ تتھ تھاوکھ ہُہ، تتھ کیٛاہ چھُکھ ونان ژٕ؟ یتھ منٛز پونٛسہٕ تھاوان۔ اینہٕ والا۔ سُہ کتھ لگہِ؟ لگہِ کتھ؟ لگہِ کتھ اینہٕ والا؟ لول گژھِ آسُن۔ قدر گژھِ آسُن۔ تی حض؟ وۄنۍ بوٗزِ۔ یِمو صحابو ووٚن، ہے، سون نبی چھُ تھوٚد، سٲنۍ کِتاب چھِ تھٔز، سون دیٖن چھُ تھوٚد۔ یِمو ووٚن نہ سون، سون۔ خۄدایَن دوٚپ، نہ، نہ چلہِ یہِ تُہُنٛد وَنُن، نہ چلہِ تُہُنٛد وَنُن۔ جوانا، ہٮ۪س دِ دٮ۪ماغس، خۄداے کیٛاہ چھُ وَنان۔ صحابو ونیوا پوٚز کِنہٕ غلط؟ صحیح ونیوکھا غلط؟ حق ونیوکھا غلط؟ یہِ کیٛاہ ووٚننکھ قرآنن؟ ہے، یِم چھِ تُہنٛدۍ آرزوٗ، یِم چلن نہٕ کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ یعنی خۄدایَن دیُتُکھ حٮ۪س، ہیو نبی چھُ تھوٚد، پوٚز چھُ تھوٚد، تۄہہِ کیٛاہ کَرِوٕ؟ تُہۍ کٔرِو پانہٕ عمل۔ پیٖر سٕنٛز چھَنہٕ کَتھٕے۔ کٔمۍ سٕنٛز؟ پیٖر سٕنٛز چھَنہٕ کَتھٕے۔ پیٖر تارِ تٔمِس، ییٚمۍ گۄڈٕ پانَس فان کوٚر۔ ییٚمۍ گۄڈٕ پانَس فان، اَدٕ تارِ تٔمِس پیٖر۔ ہنٛگتہٕ منٛگَے تارِ سا۔ پیٖرَس پوٚز پانہٕ، ژےٚ کُس قہر چھُے گوٚمُت؟ یُس نہٕ پیٖر آسہِ۔ خۄدا چھُ یِمن فرماوان، یُس تۄہہِ یہِ آرزوٗ چھُ نا کران، ہے نبی لولاک چھُ خاتم النبیین، سونُے نبی چھُ تھوٚد۔ فرماوان چھُکھ، ہتو یہِ وَنُن لگِوٕ نہٕ تۄہہِ توٚتانۍ کُنہِ، یوٚتانۍ نہٕ تۄہہِ پانس عمل آسہِ نہٕ۔ وَن وۄنۍ میانہِ کنچی خۄدا، میون ژھوٚرُے عملہِ بغٲر وَنُن نبی چھُ حیات لگیا کُنہِ؟ ژھوٚرُے وَنُن۔ میون وَنُن، بہٕ چھُس اہلِ اعتقاد، میلاد خوان، مولوٗد خوان، عملہِ بغٲر وَن لگیا کُنہِ؟ ییٚلہِ نہٕ صحابی سُنٛد دعویٰ لوٚگ عملہِ بغٲر کُنہِ، جوانا، کٔمۍ مولوین چھے غفلتٕچ ژادر ؤجمٕژ کلس؟ یہِ چھُ صحابن فرماوان خۄداے، کمن؟ یعنی بہٕ سمجھاوو تۄہہِ وۄنۍ یِتھ پٲٹھۍ، تۄہہِ منٛز چھُ کٲنٛسہِ مول ڈی سی، ییٚتہِ چھُوا؟ ڈی سی چھُ کٲنٛسہِ مول۔ بیٚیِس چھُ مول وائس چانسلر یونیورسٹی۔ یِم زٕ لڑکہٕ مِلے، ہُہ دپان، میونُے مول چھُ تھوٚد، سُہ چھُ ڈی سی۔ یہِ دپان، میونُے مول چھُ تھوٚد، سُہ چھُ وی سی۔ ہے جوانو، سمجھان چھُوا؟ یپٲرۍ آو کینیاہٕچ اوقاف کمیٹی ہُنٛد پریزیڈنٹ یعقوب صٲب، أمۍ دوٚپُس، نہ لگہِ چون ونُن کُنہِ، نہ لگہِ چون ونُن کُنہِ، یوٚتانۍ نہٕ تُہۍ دۄشوے عمل کٔرِو تہٕ پانہٕ کانٛہہ عہدٕ حٲصِل کٔرِو۔ کتھ آیوا سمجھ؟ نہ لگہِ چون ونُن بہٕ چھُس دستگیری کُنہِ، نہ لگہِ چون ونُن بہٕ چھُس مخدومی۔ آز چھُوا وٕچھان؟ سُہ چھُنہٕ کانٛہہ اعتقٲدی لڑکہٕ الا ماشاء اللہ، یُس نہٕ لیکھان چھُ قادری، مخدومی، اویسی، کیٛاہ تام، کیٛاہ تام، کیٛاہ تام۔ ارے یار، اَسہِ کیٛاہ سا کوٚر یہِ؟ اَسہِ کیٛاہ کوٚر یہِ؟ اویس قادریَس کُس قادری کس چھُ ونان، ییٚمِس ییٖتۍ ؤری یوت ونان، بہٕ نا چھُس قادری کینٛہہ، یہِ چھُ غلط تُلان أمِس صحیح ہُن، یہِ چھُ خلقن منٛز مشہوٗر گوٚمُت۔ قادری گوٚو سُہ یُس پرٛٮ۪تھ دۄہ شامس دستگیرس سۭتۍ کتھ آسہِ کران۔ سبحان اللہ۔ قادری بنُن سہل بیترِ ما؟ قادری گوٚو سُہ یُس دستگیرس روحٲنی میٖٹِنٛگ منٛز آسہِ آسان۔ تھاو نظر، اکھ کھیلا ہاوے ژےٚ بہٕ، اکھ زٕ ژٕ۔ تہٕ موبایل دِیو میون۔ نوٚو اکھ۔ اکھ رژھا ہاوے ژےٚ بہٕ۔ یہِ چھُ دیوبندی عٲلِم۔ وَن بڑٕ کیٛاہ چھُ؟ تھاو سا مایِک أتی، تھاو سا مایِک أتی۔ أمۍ چھِ لیٚچھمٕژ تصوفٕچ کِتاب۔ وَن بَڑِ۔ تصوفس پٮ۪ٹھ چھِ کِتاب أمۍ لیٚچھمٕژ۔ اَتھ کِتابہِ چھُ ناو، وٕچھ سا، یوٚتَن چھُس بہٕ اَتھ ووتمُت۔ صفہٕ نمبر 39 پٮ۪ٹھ، یہِ چھِ لۄکٹٕے کِتاب۔ بہٕ وَنَے ژےٚ أمِس کیٛاہ چھُ ناو۔ کٔمِس؟ کِتاب لیکھن وٲلِس۔ کِتابہِ چھُ ناو تصوف و صوفیہ۔ کیا؟ اور ان کا نظام تعلیم و تربیت۔ ان کا نظام تعلیم و، جوانا ہوش کٔرِو۔ جوانا ہوش کٔرِو۔ کتاب لیکھن وول چھُ حبیب الامت، عارف باللہ، حضرت مولانا مفتی حبیب اللہ صاحب قاسمی دامت برکاتہم، شیخ الحدیث و صدر مفتی، بانی و مہتمم جامعہ اسلامیہ دارالعلوم، مہذب پور، سنجر پور، اعظم گڑھ، یو پی، انڈیا۔ تُہۍ چھِوا ییٚتہِ؟ یتھ منٛز چھُ أمۍ اوٚنمُت داتا صٲبنہِ اکہِ کِتابہِ ہُنٛد حوالہٕ، اولیاہن ہٕنٛدۍ کٔرمٕتۍ 11 طبقہٕ بیان۔ کٔژ؟ ہوش کٔرِتھ، ہوش کٔرِتھ۔ ہے گوٚبرا، تۄہہِ چھا توجہ؟ بوز۔ کیٛاہ لیکھان؟ آ، ژےٚ ووٚنُتھ ٹھیٖک۔ ژےٚ ووٚنُتھ واریاہ اصل۔ واریاہ اصل ووٚنُتھ ژےٚ۔ یِم چھِ لیکھان، اولیاء اللہ ہسا چھِ کٔژ طبقہٕ؟ 11 منٛز چھُ لیوٚکھمُت یِمو اکھ۔ حکمیہ۔ کیٛاہ؟ اتھ طبقس چھُ امام ابو عبداللہ بن علی الحکیم، بڑِ پر رحمت اللہ۔ بوٗزِو أمۍ سُنٛد کانسیپٹ کیٛاہ چھُ۔ کانسیپٹ بوٗزِو۔ یہِ چھُ ونان، ولایت کا تصور انہی سے شروع ہوا۔ ان کا کہنا تھا، پوری دنیا اللہ کے اولیاء کے درمیان تقسیم ہے۔ آو سمجھ؟ تۄہہِ چھُنہٕ اردو تہِ سمجھ یِوان۔ معافی دیٖزیو مےٚ۔ اور ہر علاقہ ایک ولی کے تحت ہے۔ یعنی یہِ چھُ ونان، یۄس کائنات چھِ، پرٛٮ۪تھ کُنہِ علاقس چھُ روحٲنی اکھ اکھ زیُٹھ، یُس روحٲنی نظامس منٛز یہِ علاقہٕ چھُ چلاوان، تِمے گٔے اولیاء۔ کتھ آیا سمجھو؟ یِتھے پٲٹھۍ چھُ دستگیٖر زیُٹھ۔ قٲدری گوٚو سُہ یُس تٔمۍ سٕنٛزِ روحٲنی میٖٹِنٛگ منٛز آسہِ۔ چھُ لیکھُن سہل، لیکھ۔ کوتاہ لیکھکھ؟ لیکھ۔ اتھ چھُ فان گژھان۔ کیٛاہ گژھان؟ اتھ چھُ عمر لگان۔ اتھ چھُ گرٕ ورٕ پٮ۪وان پتھر۔ ادٕ کرکھ گاڑِ پتہٕ چویِس۔ ادٕ وٕچھکھ ہندوستانٕکۍ کنجرن کُس فیشن کوٚڑ، از سُے پلو لاگ۔ بیٚیہِ دپکھ بہٕ چھُس عاشق رسول صلی اللہ علیہ وسلم۔ بہٕ ما غلط ونان؟ تۄہہِ چھا توجہ؟ آہا، ییٚلہِ کینہامِکۍ میٖلاد مناوان، سٲرسٕے میٖلادس منٛز آسہِ پرٛٮ۪تھ کٲنٛسہِ قمیٖض یزار، پرٛٮ۪تھ کٲنٛسہِ کلس ٹوٗپۍ۔ تَلہ مےٚ وَن سجہِ کیُتھ۔ پٮ۪ٹھٕ ییٚلہِ آسہِ سفید، حضوٗرو فرمو، سفید چھُ ساروی کھۄتہٕ پسند۔ وۄنۍ چلیا عملہِ بغٲر کٲنٛسہِ ہُنٛد وَنُن، بہٕ چھُس زٲنہٕ دیٖن ولی سُنٛد؟ کتھ کرٕ؟ وۄنۍ کیٛاہ گژھِ آسٕنۍ؟ عمل گژھِ آسٕنۍ۔ کیٛاہ وَنان علمدار؟ ہاے منٛزٕ مس چشمہٕ تتھ قبرِ۔ ہاے منٛزٕ مس چشمہٕ۔ کیٛاہ وَنُن؟ جاے چٲنۍ چھے گور بل کُنُے۔ تہٕ لگہِ کِنۍ جوانا 2 بجہِ رٲژ، ییٚمہِ ساتہٕ پاور تہِ گژھِ، سٲری آسن کِنۍ آرامس تلہٕ قبرستان، نیر 5 منٹ انا بہٕ دِمے۔ ہکا نیٖرِتھ۔ أتھۍ قبرستانس منٛز چھُ اکہِ وقتہٕ تنہا وسُن، جاے چٲنۍ چھے گور بل کُنُے، اوٚت سۭتۍ کانٛہہ وسی نو۔ تہٕ ڈیکس چھے میوٗٹھ کران موج، صُبحٲے صُبحٲے چھے ونان ٹھوٗل ما کھٮ۪کھ، اللہ بتس پٮ۪ٹھ چھے شامس ونان ژوٗنٛٹھ ما کھٮ۪کھ۔ تہٕ علمدار چھُے دپان تتہِ پیٚترُن چھُے کُنِسٕے پانس، وازو پایس پیٚتو۔ تنہا آسکھ جوان، تنہا۔ صحابہٕ چھِ ونان، ہے، سون نبی چھُ تھوٚد۔ خۄداے چھُکھ فرماوان، یہِ ونُن تُہُنٛد لگہِ نہٕ ژھوٚرُے کُنہِ۔ کمن؟ تنگ ما گٔیوٕ؟ بُتھِ بوٗزِو۔ أکِس چھُ یہِ کیٛاہ؟ سورہ نساء آیت نمبر 113۔ تیٚلہِ کیٛاہ لگہِ؟ لگہِ کیٛاہ تیٚلہِ کُنہِ؟ تیٚلہِ کیٛاہ لگہِ کُنہِ؟ وُچھ قرآن کیٛاہ ونان۔ من يعمل سوءا يجز به۔ میانہِ محبوبو، یُس کانٛہہ تہِ عمل بُرٕ کرِ، يجز به، تٔمِس یی تمہِ بُرٕ عملہِ ہُنٛد بدلہٕ دِنہٕ۔ تٔمِس کیٛاہ یی بُرٕ عملہِ ہُنٛد؟ ییٚتہِ چھُوا؟ تھٲیِو وۄنۍ نظر۔ یہِ چھُ امام احمد بن حنبلن تہِ روایت کوٚرمُت، یہِ چھُ امام ابو یعلیٰ ہن تہِ روایت کوٚرمُت، یہِ چھُ امام ابن حبانن تہِ روایت کوٚرمُت۔ وٕچھ حظ، ییٚمِس ییٚمِس نیرُن چھُو نا، سُہ نیٖرِو۔ ڈسٹرب مہٕ کٔرِو اَسہِ کینٛہہ۔ یُس نہٕ ییٚتہِ چھُ، سُہ نیٖرِو۔ مہربٲنی، سُہ نیٖرِو۔ اگر یِم، یہِ جوان تہٕ یِم ٲسۍ زٕے بیٚہن نا مےٚ برونٛٹھ کنہِ، بہٕ کرٕ پنٕنۍ کتھ تیٚلہِ تہِ برابر۔ مےٚ چھُنہٕ بوزُن، مےٚ چھَنہٕ بھیٖڑ ضروٗرت، مےٚ چھُ مرد ضروٗرت، مےٚ چھُ جوان ضروٗرت۔ بھیٖڑ چھَنہٕ مےٚ ضروٗرت۔ لما نزل قوله تعالى، ییٚلہِ یہِ قرآنِ مجیدُک مقام نازل گوٚو، تُہنٛدۍ آرزو تہِ لگن نہٕ کُنے، تُہنٛدۍ آرزو تہِ لگن نہٕ کُنے۔ یُس بُرٕ عمل کَرِوٕ، گۄناہ کَرِوٕ، غلطی کَرِوٕ، تٔمِس ییٖوٕ بدلہٕ دِنہٕ۔ اسہِ چھُنہٕ اثر گژھان یہِ بوٗزِتھ کینٛہہ، کیازِ اسہِ چھِ دِل موٗدمٕتۍ۔ مگر فرماوان ییٚلہِ یہِ نازل گوٚو، من يعمل سوءا يجز به، قال ابو بكر يا رسول الله۔ صدیق اکبر آو۔ اللہ اللہ۔ مظفرا، کُس صدیق اکبر؟ غارس منٛز تہِ سۭتۍ، غزوہس منٛز تہِ سۭتۍ، مسجد منٛز تہِ سۭتۍ، حجرس منٛز تہِ سۭتۍ، روضس منٛز تہِ سۭتۍ۔ ییٚلہِ قیامتُک دۄہ کھڑا گژھن، تتہِ تہِ آسہِ سۭتۍ سۭتۍ۔ یِہوٚے صدیق اکبر آو، بوز کیٛاہ ووٚنُن۔ ییٚلہِ یہِ بوٗزُن نا، پرٛٮ۪تھ کُنہِ گۄناہس یی بدلہٕ دِنہٕ۔ دوٚپُن، نزلت قاسمة الظهر۔ دوٚپُن، ٹاٹھہِ نبی، یہِ کیٛاہ گوٚمُت نٲزِل؟ أمے کمر پھُٹروو۔ صدیق اکبر دپان، یہِ کیٛاہ گوٚمُت نٲزِل؟ أمۍ قرآنٕکۍ آیتن ہے کمر پھُٹرووُم۔ کیٛازِ ابو بکرو؟ حضور چھِس فرماوان۔ عرض کوٚرُن، "وأينا لم يعمل سوءا؟" ٹاٹھۍ نبی، اسہِ منٛز کُس چھُ سُہ ییٚمِس نہٕ گۄناہ گژھِ، ییٚمِس نہٕ غلطی گژھِ، ییٚمِس نہٕ سہو گژھِ؟ اسہِ منٛز کُس چھُ سُہ؟ خوف وٕچھِو۔ ییٚلہِ ژےٚ اوسُے حق وننس، بہٕ چھُس تٔرِتھ۔ أکسٕے شاہس پٮ۪ٹھے حضوٗرو 10 صحابن ہٕنٛدۍ ناو گٔنٛزرٲے، فرمووُکھ، یِم چھِو دَہوَے جنتس، تتھ منٛزے گۄڈٕنیتھ ابو بکر۔ تُہۍ چھِوا ییٚتہِ؟ چھا کِنہٕ نہ؟ أمِس یہِ اوس تہ تیٚلہِ تٔرِتھ۔ ییٚمِس نبوتٕچ زبان دی جنتٕچ بشارت۔ ژےٚ وَنان کتھ کر، سُہ چھُنہ تٔرِتھ۔ مگر ییٚلہِ یہِ آیت نٲزِل گٔے، خوفِ خدا وٕچھ۔ دوٚپُن، نزلت قاصمة الظهر۔ نٲزِل گٔے قرآنِ مجیدٕچ سۄ آیت، أمۍ پھُٹروو کمر۔ کیٛازِ وأينا لم يعمل سوءا، اسہِ منٛز کُس چھُ سُہ ییٚمِس نہٕ غلطی گٔے؟ تُہۍ چھِوا ییٚتہِ؟ حضوٗرو فرمووُس، فقال يا أبا بكر، اے ابو بکرو، ألست تعصب، ألست تحزن، ألست يصيبك العفو، فذلك ما تجزون به۔ فرمونس، کیٛاہ بٮ۪مار چھُکھ نا گژھان؟ عرض کوٚرُن، اوا۔ کیٛاہ تکلیف چھُے نا کران؟ اوا۔ کیٛاہ مصیبت چھُے نا یِوان؟ اوا۔ فرمونس، یِم مصیبت چھُو تۄہہِ یِوان، غم چھُو واتان، تکلیف چھُو واتان، یِم وسن یِم گۄناہ یِموٕے مصیبتو سۭتۍ ییٚتھی نکھٕ۔ تُہۍ چھِوا ییٚتہِ؟ حضوٗرو فرمووُس نہٕ یورٕ کینٛہہ، ابو بکر، ژےٚ کتہِ چھی غلطی؟ ابو بکر، ژےٚ کتہِ چھی گۄناہ؟ ییٚمِس جنتٕچ بشارت، یُس جنتس تٔرِتھ، تٔمِس دِتُکھ تسلا۔ کیٛاہ دِتُس؟ فرمونس، پرواے چھُنہٕ کینٛہہ، ژےٚ بنی عفو، ییٚتہِ چھُنہ مصیبت وغیرہ واتان۔ جوانا، ژٕ تہٕ بہٕ کرو پنٕنۍ کتھ، أسۍ کتھ تاونس لٔگۍ؟ أسۍ کتھ تاونس لٔگۍ؟ یہِ نہٕ وۄنۍ ابو بکر صدیقٕے یوت، یہِ چھُ مسلمُک حدیث وۄنۍ۔ کمیُک؟ صحیح مسلم۔ تُہۍ حض گٔیوٕ تنگ۔ یہِ چھُ مسلمُک۔ یہِ چھُ بیٛاکھ روایت۔ لما نزلت من يعمل سوءا يجز به بلغت من المسلمين مبلغا شديدا۔ دپان صحابن ووت دُکھ، ووت صحابن۔ کیٛاہ ووتُکھ؟ دُکھ ووت صحابن۔ غم پیوٚو صحابن، غم۔ شدیدا، سخت غم پیوٚو صحابن۔ ہیبت گوٚو صحابن۔ ہیو جوانا، تِم صحابہ، یِم تہجد کہِ وقتہٕ شٮ۪ن دۄہن منٛز ٲسۍ قرآن مۄکلاوان۔ شٮ۪ن دۄہن۔ ہو جوانا، تِم صحابہ، یِم جنگس درٛاے، اورٕ تہِ آے واپس یا بیٚیہِ سفرس درٛاے۔ أکِس جنگلس نزدیٖک دوٚپُکھ، راتھ کڑو۔ بستی وٲلۍ آے، چشمہٕ وندو، ییٚتہِ مہٕ تھٲیِو تشریٖف، ییٚتہِ چھِ سٕہہ، ییٚتہِ چھِ ہاپت، ییٚتہِ چھِ جنگلی وحشی جانور، یِم یِن راتھ کیُتھ نیٖرِتھ۔ صحابہ گٔے کھڑا تہٕ روے کوٚرُکھ جنگلس کُن۔ فرمووُکھ، جنگلہٕ کیو وحشی جانورو، أسۍ حض چھِو تھٔکۍمٕتۍ نبی سٕنٛدۍ غلام، یہِ نہٕ اَسہِ آرامس منٛز خلل گژھِ۔ اللہ اللہ، جوانا، ژٕ چھُکھا ونان، یہاں کیا چلے گا نظام مصطفیٰ؟ ونان چھُکھا؟ مگر اپُز چھُکھ ونان، دپکھ کیازِ؟ ییٚمۍ جوانن نہٕ کلہٕ پٮ۪ٹھ کھۄرنٹس تانۍ 5 فُٹن، 6 فُٹن ہٕنٛدِس جسمس پٮ۪ٹھ نظام کوٚر قٲیِم، سُہ کتہِ کرِ کٔشیٖرِ قٲیِم؟ سُہ کتہِ کرِ مُلکس قٲیِم؟ کتھ کرو؟ ییٚمۍ نہٕ پننِس کچنس منٛز نظام کوٚر قٲیِم۔ وۄپر تہِ اوٗرۍ، ہمسایہِ تہِ اوٗرۍ، بیٚنہِ تہِ أتی، نۄش تہِ أتی، کوٗر تہِ أتی۔ کُس اسلام دِژ اجازت؟ از چھِ لابی، از چھِ سٹینڈنگ کچن۔ چھا؟ منٛز جوٗن جُلے چھُ۔ میانہِ بیٚنہِ، چانہِ بیٚنہِ۔ ناراض گٔے زِ۔ میانہِ کورِ، چانہِ کورِ۔ مےٚ چھُنہٕ نکاح کینٛہہ، بہٕ وَنان میٲنۍ خاندارِنۍ۔ چٲنۍ خاندارِنۍ، ژےٚ دوس آویا، ژےٚ دفترُک مُلٲزِم آویا، چانہِ خاندارنہِ چھُ سُہ لباس لٲگِتھ، یتھ نبیَن فرموو، وارٕ بوٗزِ حدیث، كاسيات عاريات مميلات مائلات۔ ترجمہٕ بوز، صحیح حدیث۔ پلو آسنکھ لٲگِتھ تہٕ مگر عُریانٕے۔ دل آسٮ۪کھ مردس کُن مٲیِل، مردن گژھِ تِہنٛدِ سۭتۍ دل مٲیِل۔ یِم آسن گۄناہس کُن مٲیِل۔ ہتا معافیا دیٖزِ، معافیا دیٖزِ، معافیا دیٖزِ۔ ژٕ چھُکھ أمۍ سٕے عُریانٕے خاندارنہِ ونان، میٲنِس دوستس تار چایہِ کپ۔ کُس شریعت چھُ اجازت دِوان أمِس چایہِ کپ تارنس؟ پننہِ نرِ چھیا پھُچمٕژ؟ پننہِ نرِ چھیا پھُچمٕژ ژےٚ؟ پتہٕ چھُ منٛزٕ 10 دۄہ گژھان۔ ژےٚ چھے خاندارنہِ یِوان ویٹنگ منٛز۔ تتھ وقتس، یتھ وقتس منٛز سۄ ویٹنگ منٛز گٔژھ آسنی۔ کِنہٕ نہ؟ یہِ کُس اوس، یہِ کُس اوس؟ یوٚتام ننان ژٕ کران چیک، سُہ آسان سُے دوس۔ دوستس چٲنِس چھُ پتہٕ خطا۔ گۄڈٕنیتھ چھُ ژےٚ خطا، ییٚمۍ تٔمِس پنٕنۍ خاندارِنۍ ہٲو۔ ژٕ کیٛاہ دیٖن ونان؟ سلمان فارسی ون بڑ رضی اللہ، بیٚیہِ بیٛاکھ صحابی شاید ابو درداء رضی اللہ عنہ۔ ییٚتہِ چھُوا یِم زٕ صحابی؟ دۄیو منٛز ووٚن أکۍ بیٚیِس، دوٚپنَس، "ہو، مےٚ چھِ ییٚمۍ سٕنٛز کوٗر پسنٛد، باحیا باشرم، سیٖرتہٕ واجیٚنۍ کوٗر، اوٚد گژھ میانہِ طرفہٕ کورِ مانگے۔ بہٕ کرٕ سیوٚد نکاح۔" ییٚلہِ یہِ گوٚو، تتہِ کوٚرُس تِمو انکار، دوٚپُس، "تٔمِس دِمو نہٕ کینٛہہ، اگر ژٕ منٛگکھ، ژےٚ دِمہوے۔" واقعہ کیٛاہ گوٚو پتہٕ، کیٛاہ نہٕ گوٚو پتہٕ، ییٚلہِ یہِ اورٕ آو، أمۍ ووٚن أمِس یارس، دوٚپنس، "ہو، یِمو ووٚن، تٔمِس دِمو نہٕ کینٛہہ، ژےٚ دِمہوے۔" ہُمِس گوٚو موڈ آف۔ ییٚمۍ یارن ووٚنُس واپس، "ژےٚ گوٚیو أتھۍ پٮ۪ٹھ موڈ آف، یِمو کیٛازِ دیُت مےٚ؟" دوٚپنس، "ہے نا چاریا، مےٚ نا گوٚو اتھ پٮ۪ٹھ موڈ آف۔ مےٚ گوٚو اتھ پٮ۪ٹھ موڈ آف، یۄس کوٗر تقدیٖرس میٲنِس مُسلمان بٲیِس چھِ ٲسمٕژ، مےٚ کیٛازِ آیہِ سۄ پسنٛد؟" اللہ اکبر، اللہ اکبر، اللہ اکبر۔ مےٚ گوٚو اتھ پٮ۪ٹھ دِل تنگ، یۄس میٲنِس مُسلمان بٲیِس کوٗر چھِ ٲسمٕژ تقدیٖرس نکاحن، مےٚ کیٛازِ آیہِ سۄ پسنٛد؟ مےٚ کیٛازِ وٕچھے سۄ؟ او، ییٚتہِ چھُکھا؟ یُس دوستہٕ سٕنٛزِ بیٚنہِ سۭتۍ وۄنۍ غلط کرِ، سُہ چھا دوستٕے؟ دوست تھاوُن سا دوست تھاوُن پننِس بیڈ روٗمس منٛز۔ اگر یہِ 3 دۄہن تہِ چانہِ گرِ بیٚہہِ نا، أمِس گژھِ نہٕ پتہ تہِ لگٕنۍ أمِس چھا بیٚنہِ کِنہٕ نہ۔ جوانو، میانہِ۔